أي بارا الوجع أزيد قطوي ورسكات هي الجبريل أمين عليه الصلاة والسلام أت قرآن سي بانو رشتو جي قوير كرا جبريل أمين الله سبحانه وتعالى سي يا دربار پڑھ برزاد عبد الخلق رسول اكرم صلى الله عليه وسلم يي قرآن واتا اور دوس حضرت جبريل عليه الصلاة والسلام يا جبريل قرآن سي بانو رشتو قاي کو سبحانه افضل الملائكه يا بانو اباش افضل افضل الملائكه اور يس هستي بہن يہ قران نازل سبيو ان قران وقتس وعلمك ما لم تكن تعلم وكان فضل الله عليك عظيما سو پیغمبر بنو پیغمبر اخر الزمان یہ بھی قران کی وحی سے کس چیز گئے سر اور یہ ریتا سنا یہ قران کریم نازل سبيو تا قران اس بیچ کہاں رہتا کڑ وزیر یہ تھا ون شہر قرآن اور یت شبس مز یہ قرآن کریم نازل سپدو تب شبس آو ون شبس کیا شب برات شب برات شب معراج شب میلاد کیا سری شو مطابق آ مگر آواز شکست آئے تھے دپان روز چھ پورے بیٚیہِ ترٛٲو نہٕ یِمو مولیو صُبحٲے پٮ۪ٹھ کِہیٖنۍ شبہِ شبہِ کَنٛد نُظُر قرآن سپدیو اَتھ رٲژ بَڑیو وَزن یہِ بَنے شبہِ قدر اور یہِ آے ساسن راتو کھۄتہٕ اَتھ زیادٕ بہتر قرار سمجھ چھا یِوان یہِ قرآن آو سراپے رشد سراپے رحمت شفا کامیابی ہن نسخہ نجات دہ کرا یمو ییتھو مخلوقات کر قرآن سے پن رشد گائی یم گئی کامیاب یمن میچ عصمت وان رود اخسی سچ چون تے میون دل اگر آپ دلس پہ تے قرآن حضور سب یہ دل کو دوا ہے اباس یل تد و قران اس قانون رشتہ قائم کرو اس کیا بنو وہی بوزو نہ تھی کیا باش اہل اللہ اہل اللہ ہم قران سے بہ گئے اہل اللہ بن اور یہ سی فیسلٹی اس کھل چل یہ قران کی آیات سے ہوئی ہے ان کو حروف قران حریم کے کہنے کے صفات پر روشن خاصی سے ہوا اکھ وقتا واجہ یہ مسلمان کھوئے دے قرآن کی ان صفحات آتے اصل ہی حروم ہوئے یہ ترہا دلس پیدا دے میں سوچ کہتا یا آئے یہ اس پیدا یاد ہے یہ کلام اللہ یہ دل رہے ہیں دنیا پڑھا یہ کلام اللہ یہ ہیں دنیا پڑھتا ہوں اور اس کا درو آٹھ ہوئی ہیں تو یہ خوش نشی بات ہے اس یہ شہر گفران شہر قرآن رڈھانی قرآن یہ قرآن اَمہِ سۭتۍ کَرو نہٕ أسۍ پَنٕنۍ دِلو دٮ۪ماغ مُنور پَنُن جِسم جان مُنور پَنٕنہِ مسجِد پَنٕنۍ بٔستی مُنور پَنٕنۍ گَرٕ تہٕ پَنٕنۍ ٲشراو پَنٕنۍ رِشتہٕ دار کَرو أسۍ مُنور یہِ قرآن چھِ اَسہِ واریاہ عظمت ہیٚچھناوان اَمہِ قرآن نٕے تہِ قوم کھول اور اَمہِ قرآن سۭتۍ بیٚیہِ قرآن قومہٕ ذِلتَس پٮ۪ٹھ اِلّٰہ یَرْفَعُ بِهٰا الْکِتٰبِ اَقْوٰمًا وَیَضَعُ بِهٰا آخَرِینَ یِمو اَتھ قرآنَس سۭتۍ صحابہ کرام ہیں پر جس کا مضبوط تم نے مقصد تیرے نرس اس پتہ اقوام عالم پر پڑھ گئے مگر یہ ماں قوموں یا قران سن اعراض کر یا قران سن اعراض کر تم قوم پہ ذلت اس رسوائی مسکنت اور اس حال میں کیا بس ڈوٹ عرب اور مسلمان ڈوٹ عرب مسلمان ستمنزہ ملو ساس بدے تنظیم روپیہ ساروی کھوت زیادہ پیٹرول ساروی کھوت زیادہ وسائل ساروی کھوت زیادہ افرادی قوت ساروی کھوت زیادہ مگر یہ گرب پہ سڑکس تام
شمال پٮ۪ٹھ جنوٗبس تام، عرب عربہٕ پٮ۪ٹھ عجمس تام، ییٚتہِ ییٚتہِ نظر چھِ ترٛاوان، اگر تتہِ تتہِ اسہِ کانٛہہ پریشان، کانٛہہ ذلتس منٛز، کانٛہہ رسوٲیی منٛز نظر چھِ یِوان، ییٚتہِ نہٕ لُکن پننٮ۪ن فٲصلن ہِنٛز تہِ پانس اتھٕ ڈور چھےٚ، سُہ چھُ یِوان مُسلمان منٛز. کیٛازِ پرٛٮ۪تھ جایہِ ذلت؟ وجہ چھِ یِہے کہِ أسۍ چھِ کیٛاہ دامت تہٕ دعوا چھِ اسہِ بیٚیہِ کہِ لا يزال الخير حيا لا يزال إن في الدنيا سلاما وظلال أخبر الأيام أنها في وصال قم بنا